دوستو، خلاصہٕ چھُ یہِ کہِ اکھ مختصر زندگی دِژ اللہ تعالیٰ ہن۔ زندگی گٔے واریاہ ضایع، سیوٚدُے کتھا چھِ۔ وۄنۍ چھِ کوٗشِش کرٕنۍ آخرتٕچ۔ کمِچ؟ کیٛازِ ٲخر زمانس متعلق فرمووُکھ، حٲدثات گژھن، اموات گژھن زیادٕ۔ کیٛاہ؟ کالہٕ آسہِ، وۄنۍ آسہِ نہٕ کِہیٖنۍ۔ کالہٕ آسہِ، گیُنٛد گُتُل، زیادٕ چھُنہٕ، شوٗبہِ نہٕ وۄنۍ گِنٛدُن کینٛہہ تہِ۔ کھیوٚو چیوٚو تہِ گُتُل، سیر سپاٹا تہِ کٔرۍ۔ وۄنۍ کۭتِس کالس روزن یِم سیر سپاٹا؟ زندگی چھِ کم، فرموو، ما بین 60 و 70، 60 پٮ۪ٹھ 70 درمیان۔ کیٛاہ؟ بہٕ چھُس پننِس پانس نصیحت کران، ٲخری دہیَن منٛز چھُس بہٕ۔ کٔژَن؟ ٲخری دہی چھِنہ؟ 60 پٮ۪ٹھ 70، بہٕ چھُس 60-70 درمیان وٕنکیٚس، 60 ہیوٚر، 70 کم، 70۔ وۄنۍ کۭتِس کالس بیٚہمہٕ بہٕ ییٚتہِ؟ صُبحس یی ملکُ الموت پکھ۔ چلو 2 ؤری، چلو 4 ؤری، بیٚیہِ کوٗتاہ کال؟ ٲخٕر چھُ نیرُن۔ اور ییٚتہِ نہٕ ہتہٕ بٔدِس ؤریَس نیران چھُ، باقٕیَس کیٛاہ نیرِ؟ سٲنِس گامَس منٛز اوس اکھ شخص اکھ، سُہ گُزریو، بیٛاکھ تہِ گُزریو، تِمن اوس پَنُن یاران، کیٛاہ؟ 100 آس پاس آسہِ سُہ گُزریومُت۔ تٔمۍ سوٗز اَکہِ دۄہ بیٚیِس پننِس دوستس شیٚچھ، ہُہ چھُ روزان أکِس محلس منٛز، یہِ چھُ روزان محلس منٛز۔ نیٚچوٗ سمکھیوس، دوٚپنَس، "او، سلام۔" أمۍ کوٚر، "السلام علیکم، ٹھیٖک پٲٹھۍ، ٹوٹھ چھِو ٹھیٖکٕے؟" "اہن حظ۔" دوٚپنَس، "ہتا، ٹٲٹھِس ؤنۍزِ سلام۔" کیٛاہ ؤنۍزٮ۪س؟ "بعد السلام ؤنۍزٮ۪س، 90 وُہُر گوس۔" کٔژ؟ وٕنہِ چھَم وۄمید 20 ؤری کَڑٕ۔ کٔژ؟ یعنی مٲلِس ؤنۍزِ یہِ، مٲلِس دٔپِس، 90 وُہُر گوس۔ کٔژ وُہُر؟ وٕنہِ چھَم وۄمید 20 ؤری کَڑٕ، کیٛازِ وٕنہِ چھُم بدن واریاہ مضبوٗط، باسان چھُم نا۔ دوٚپنَس، "ٹھیٖک حظ چھُ۔" سُہ آو، ووٚنُن گَرِ مٲلِس، "زو ٹاٹھیو، فلٲنۍ صٲب سَمکھیو، تٔمۍ ؤنی سلام۔" "وعلیکم السلام۔" تہٕ بعد السلام ووٚننَے، دوٚپنَے، "90 وُہُر گوس۔" کٔژ؟ "وٕنہِ چھَم وۄمید 20 ؤری کَڑٕ۔" تٔمۍ سوٗزُس واپس سلام، یعنی جواب۔ مگر کیٛاہ گاٹُل اوسُس، کیٛاہ جواب دیُتمَس؟ تٔمِس ؤنۍ زِ ییٚلہِ سَمکھی، کیٛاہ؟ تۄہہِ چھا دھیان مےٚ کُن؟ دوٚپُس، "ٹٲٹھۍ ووٚنُے کیٛاہ؟ 90 ؤرِین کیٛاہ درٛاوُے، وۄنۍ نیری 20 ؤرِین۔ 90 ؤرِین؟ جو دیکھا خواب تھا، جو دیکھا، جو سنا۔" آسہِ اکھ وقتا اکھ، نۄم بکان باسان خواب۔ نۄم لال چوک، وال چوک، یِم سٲری چوک، چیٖنی چوک، کیٛاہ کیٛاہ، چاندنی چوک، یِم آسن خواب۔ کیٛاہ؟ بلڈنگ تہِ آسن خواب۔ خواب آسہِ مۄکلیومُت۔ پبلک تہِ آسہِ، دوستان تہِ آسہِ خواب، پارکہٕ تہِ آسن، گریٖنری سیٖنری کیٛاہ آسہِ، لُکھ تہِ آسن، خواب مۄکلہِ۔ ییٚلہِ اِنسان ہُشیار گژھان، اَتہِ چھُ آسان کِہیٖنۍ۔